था था बहुत बहुत पाने खुश के था स्टार्ट फोन Hey brother, Ahmed. Kya kiya? Assalamu alaikum. Waalaikum assalam. Theek ho chuke? Assalam ho chuke, theek. Swad mein chuke kaam kar raha hai. Kaam kar raha kya kar raha? Kya na kya kar raha? Chawan chawan batan pe chuprawa. Ha? Go man jo hai. Aisha ne farka kahe? Garas mein kuch? Garas mein se sari muwa muwa. Beni bhai sari shu. Aisha? Ah. ژٕ کوٚت چھُکھ درٛامُت بہٕ درٛایس چپٲرۍ دُکاندارَس أکِس نِش اچھا اچھا مےٚ وَن تُہۍ کٔنڈ کالنہِ کَتہِ گٔے کۄس کالنہِ آ مےٚ وَنو خۄدا أمِس ژٕ کَنَن تھوٚپ دار گۄڈٕ چھا کَم کالنہِ یُس اور زٔمیٖن اوس تَتھ بَنے کالنہِ مَرژٕوانٛگَن کالنہِ کٔنڈ کالنہِ روڑِ کالنہِ لیٚدرِ کالنہِ کَم کالنہِ چھا فِکرِ چھُنہٕ وۄنۍ تَران کٔنڈ گٔے پریشان کٔنڈ کالنہِ کٔنڈ کالنہِ آ پَکھ مےٚ چھِ تَپٲری گژھُن وَلہٕ بہٕ ہاوے کَپٲرۍ گٔے کٔنڈ کالنہِ اَچھا شیٹھ ژٕ چھُکھ کَم کَتھ کَران توتہٕ سٕنٛدۍ پٲٹھۍ بولان یہِ ؤنۍ تو خاندَر چھُے کوٚرمُت نہ ہَتہٕ حظ کیٛاہ وَنَے مےٚ نہ حظ چھُنہٕ مانٲنی تِم خاندَر کَرُن بہٕ حظ ووٚتھُس تہٕ درٛاس ژوٚلُس گوٚو گَرِکٮ۪ن سۭتۍ چھُکھ نہٕ وۄنۍ کِہیٖنۍ سَلام نہٕ تِمَن سۭتۍ کینٛہہ آسَکھ ژٕ کَتہِ ژٕ حظ چھُکھ یِہوٚے دالہِ دَگُن آسَکھ ژٕ کَتہِ کَتہِ حظ چھِ سَلا گَرِکٮ۪ن سۭتۍ اَچھا یہِ ؤنۍ تو اگر ژےٚ بہٕ خاندَر کَرَے خۄش گوٚو کَرے خاندَر بہٕ کَرَے ژےٚ خاندَر پنٛنہِ پَرواے چھُنہٕ کینٛہہ ژےٚ چھُکھ اَصٕل لٔڑکہٕ زینان چھُکھ کینٛہہ اہن حظ زینان حظ اوٚوا اَکلہِ تاوان چھُ ژےٚ چھُکھ وَنان سُہ چھُ شوٚپراوانی یوٚتُس اہن حظ چھُس سُے گوٚو نہ زینُن وَتَن پٮ۪ٹھ چھُ شوٚپراوان سُے گوٚو نہ زینُن پَکھ مےٚ سۭتۍ نیروٕے تیٚلہِ پوٚرمُت چھُے کینٛہہ اہن حظ پوٚرمُت حظ چھُم آ توٚرُم فِکر ژےٚ چھُے اَکہِ لَٹہِ لوٚگمُت دَب سکوٗلَس کُن گژھان پَکھ مےٚ نیروٕے تیٚلہِ وٲتۍ مگر اَکھ چیٖز وَنَے ژےٚ سۭتۍ کوتاہ مَزٕ آو مےٚ پَکنَس چھِ پَے نَتہٕ کوتاہ ٹایم لَگہِ اَسہِ اور اَکھ گٲنٛٹہٕ لَگہِ ہا بَرابَد واتنَس تہٕ یوٗتاہ دوٗر چھُ اَتھ کیٛاہ ٲس مےٚ سۭتۍ چھُنہٕ فِکرے تَران کَتھ کَتھ کَران کَپٲرۍ چھُ واتان ٹایم کَپٲرۍ چھُ مۄکلان یَپٲرۍ چھا گژھُن مےٚ واتو ژٕ اَکھ چیٖز گۄڈٕ یَنہٕ پٮ۪ٹھ ژٕ مےٚ ووٚن نا مےٚ کٔر ژٕ کَرَکھ مےٚ خاندَر تَنہٕ پٮ۪ٹھ مےٚ دِلَس کیٛاہ تانۍ گژھان کینٛہہ چھُنہٕ پَرواے یہِ چھُ گژھان ژٕ وَنتہٕ مےٚ اَکھ چیٖز ژٕ دِتھ مےٚ پَنُن موبایل نمبر پَتہٕ وَنَے ژےٚ بہٕ پاگل گوٚمُت باورٕ گوٚمُت ژےٚ ما چھُ ہلکر ہُہ ہیوٚتمُت ژوٚپ بہٕ حظ چھُس یارٕ پانہٕ خاندر ژھانڈان تاوان چانہ کَنن اَجے وَنہٕ بوٗزُن نہٕ زانٛہہ تِم ہا بیولا وَویوُ بیولا مولا ژٕ چھُکھا اَتھ ژھانڈان تٔمۍ سے گٔے 30-40 ؤری گُزرے أمۍ کِس جنت گارَس کھارُس کَر گوٚو کھارَس یِم کھار تہِ نہٕ گۄڈٕ کران پَزر کینٛہہ یَوٕ نی مےٚ ٹۄنٛگہٕ ژور بوٗزتہٕ ژور کَتھ آے پھیٚکِس نہٕ پھیٚکِس کیٛاہ وَنَے تۄہہِ بوٗزُو وَرمُل اوس تُلمُل ہے توٚمُل کُس گاٹھَس گاٹھَس ووتمُت چھُس باٹَس باٹَس تَتھ بَنایہِ اوترٕ ژٕنہِ کھیٚنہِ اَتھ کیٛاہ کَرٕ مےٚ چھُس زُکام زُکام ہاے میٛانہِ خۄدایہِ نَتہٕ کُن چھُ کامہِ وَرٲے وَندَس تہِ کَران حظ کٲم وَتَس تہِ کَران کٲم کِہیٖنۍ توتہِ نہٕ واتان کُنُے کُنُے نہٕ واتان خبر کیٛاہ وَنان بَڑِ پَہمَن دوٚپمَے وَندَس تہِ کَران کٲم توتہِ نہٕ واتان کُنُے پَزَر چھُ پَزَر چھُ تیٖل چھُنہٕ تُہۍ پَزَر وۄنۍ کَتھ چھِ چایہِ تارَن أمِس تہِ گوٚو رٮ۪تھ کھٔنٛڈ مَہرٕنۍ کٔمِس کٲنٛسہِ آے نہٕ کٲنٛسہِ آے نہٕ ہاے میٛانہِ خۄدایہِ خۄداے کٔمِس نہٕ یاد پیٚوان أکیٛاہ أنۍمو چاے چیٚیِو چاے تہٕ کٔرِو کَتھٕ بَتہٕ سُہ کھیٚمو بَتہٕ گۄڈٕ چیٚمو چاے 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 وَنان چاے چیٚہ یہِ چھےٚ تٔژ مٔژ مٔژ چھَنہٕ مَژَر ٲس کَران برٛونٛٹھ
تیل چھو سای مانا چوٹے دوتن مار مار گاچ چاہے چین مارے؟ مارے گئی دشمن دشمن گتن مارے ہاں کار تم کاز آس ہاں کاز کیا تمہیں کار کار ہو دنیا کی یوس مہاراج گزان شریف گزان تو آس کارے کارے سڑکی ہاں سڑکی کارے کار آسان تو آس پکان چھکان کیا جی چھوچوس باد آتا میں تو چھو زنان تھی آتا سوچا سا ہم تابل پل چھکان یوان اور سنا یہ جی تو اور سنا گاچ باوری ووت پکان کوئی نہیں کیا کین شریف پک رسپیٹ راہدار گوڑی ہن پک میرے چھو ہاں راہدار گوڑی ہن پک سو میں کوئی سو کوئی میں آجا تمہیں سانے ڈائے پوس ساس ہوچلوس گچا پات پات کو سگا تلان لات او تمہیں سانے گچا زنگ زنگ تیسے سانے یس کھانت اس میں لات تنی سلام علیکم ہاں تو چھو وارے دارے کیا دارے او ہو چکڑا مرے شہرت بکایا کین دارے نا تھپو تھچو ٹھیک پیٹ ہاں کہو نا تھپو سکر آمود زامود زامود کیا چھو زامود دو گوڑے کمی نیچو تھپو تھی کوڑے کاک کما کارا کارا مران کچھ مران بیمار ہو سا چھے مین تھا پتر چھے چھائی تھپو آرہا دوس پیوان نیبر رو سوت مون ہائی انہ لیلائی و انہ لیلائی راج مون را ہا دوس پیوان رود آچھت نیبر در کھر آن کورشنو کھر ایچھا سامنے سے چلا مات نیر تالی یم چھنے کھر ہدا یاری میں کہتا کھیو مگز تو یہاں چھو بوزان دنوائی کھو تو یہاں چھو دنوائی سیت زین ہدا یار کراکما جی اچھا اون کیا السلام علیکم ٹھیک پٲٹھۍ چھُکھ اصل پٲٹھۍ اتھ اخبارس منٛز حظ ہرتالا ورتالا لیکھِتھ کِنہٕ بٕے پرا السلام علیکم بہٕ تیٚلہِ پرا بٕے گوٚمُت یار وعلیکُم السلام مار ہیٚو چکرا چھُ دیُتمُت وٕشنیر اَسہِ لگان چھےٚ ژےٚ چھے پاے ژِنہِ پوٗرۍ کۭتِس وٲژ ہے واتہِ نہٕ ژےٚ کیٛاہ ژٕنٮ۪ن کَران ژٕنہِ یہِ کیٛاہ چھُ اخبار روٚٹمُت پھِرِتھ پھِرِتھ چھا یہِ آ تَبالہِ کۄنٛگ چھُ تیٚلہِ پَر ژٕے ژٕ کیٛاہ اوسُکھ پَران تا بوزُم زَن اَتھ منٛز ما چھِ ہرتال ورتال لیٚکھِتھ ہرتال بہٕ ہا بہٕ تہِ ما پٔرِتھ ژٕ کیٛازِ بامرا واے فون کیٛاہ باو اَمے ساتہٕ صبر کَر اَمے ساتہٕ چھُ یِم فون یِوان ہے وۄنۍ فونو تہِ کیٛاہ سا کٔرۍ کٲڑۍ خۄشک رنٛگ تہٕ منٛگَس منٛز دِرٕ بہٕ چھُس پَتہٕ یہِ کَران اَصٕل چھُسا کَران آ بہٕ دِمے ژےٚ اخبار پٔرِتھ بیٚیہِ دِمے اَصٕل پٲٹھۍ پٔرِتھ ژٕ کیٛازِ بامبرا ژٕ مہٕ کَر بامبر کینٛہہ أسۍ اخبار گژھِ رَٹُن یِتھ پٲٹھۍ آز کیٛاہ سا چھُ اخبارَس منٛز لیٚکھِتھ کٔشیٖرِ منٛز ہرتالہٕ جایہِ جایہِ آستا ہے اچھا اور کُنہِ کُنہِ جایہِ علاقَس منٛز کَنہِ جنٛگ بیٚیہِ سۭتۍ آستا ہتا یا ووت اَسہِ دۄہے وٕچھان تہِ تہٕ بوزان تہِ اَدٕ میٛانہِ مصالُک وٕچھتا کینٛہہ آ وٕچھان چھُ چشمہ اوکُن چھُ ژےٚ چھُنا گاٹھ یہِ پَرنہٕ بہٕ چھُس وَسان بۄن بۄن
آ لیٚکھِتھ لیٚکھِتھ ییٚتہِ چھُ لیٚکھِتھ وٕچھ سا کیٛاہ چھُ لیٚکھِتھ کیٛاہ سا چھُ لیٚکھِتھ کٔشیٖرِ منٛز چرس عام گژھتی ہے سُہ چھُس نہٕ بہٕ چٮ۪وان کیٚنٛہہ شرابہٕ ڈرٛگٕس اِنجَکشَن اوٚہ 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 چھُ خطرناک خبر پانٛژھ دَہ لڑکہٕ کو پُلیٖس پکڑتے ہیں ہیس کٔر زِ نہٕ بار دُبار مہ چرسکھ اَتھ چھُ خطرٕ چرسَس بار دُبار چرسَس چھُ وۄنۍ گٔلۍ ؤسِتھ مصالُک اَتھ پٮ۪ٹھ اوسُس نہ پَران ژٕ چھُکھ بیٚیہِ مصالہٕ ژھانٛڈان ہے ژٕ چھُکھ وۄنۍ ییٚتہِ مصالَس سۭتی ییٚمِس کَرٕ بہٕ وۄنۍ کیٛاہ چرسہٕ سِگریٹا گٔلۍ ؤسِتھ بَلاے صبر کَر صبر کَر بادِ مےٚ شِکرِ اَتہِ روز رَٹ سا یہِ اخبار رُکنٕے بَجہِ بَجہِ سِگریٹ رَٹُن کیٛاہ